پرٛٮ۪تھ أکِس شبِ قدرِ منٛز چھِ أکِس مُسلمانس کینٛہہ اعمال پٮ۪وان انجام دِنۍ۔ یِم کُم اعمال چھِ، یِم اتھ شبِ قدرِ ہٕنٛدٮ۪ن شبن منٛز پٮ۪وان چھِ أمِس انجام دِنۍ، یِم کرو أسۍ أزکِس درسس منٛز بیان۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کینٛہہ اعمال یِم زن شبِ قدرِ ہٕنٛزن یِمن راتن منٛز اسہِ انجام پٮ۪وان چھِ دِنۍ، یِم اعمال یِمن افضلیت زیادٕ چھِ، یِم اعمال یِم خۄدایَن اسہِ خٲطرٕ مشخص کٔرۍ، تُہۍ کٔرِو یِم تاکہِ بہٕ کرٕ تۄہہِ عطا۔ یِم کُم اعمال چھِ، یِم کرو أسۍ أزکِس درسس منٛز۔ یِمو منٛز گۄڈٕنیُک چھُ اسہِ یِوان غسل کرُن۔ یعنی پرٛٮ۪تھ اکھ انسان، پرٛٮ۪تھ اکھ مُسلمان شبِ قدر روزنہٕ خٲطرٕ گژھِ یا غسل کرُن۔ نیت چھےٚ کرٕنۍ یِہوٚے کہِ غسل بہٕ کرٕ شبِ قدر خٲطرٕ۔ ارادٕ چھُ تھاوُن دِلس منٛز یُتُے یوتن، غسل بہٕ کرٕ شبِ قدر خٲطرٕ، قربۃً الی اللہ۔ امہِ پتن چھےٚ زٕ رکعت نماز پرنہِ، یتھ منٛز أمِس گۄڈٕنِچ رکعت منٛز سورہ حمد تہٕ تمہِ پتن ستہِ لٹہِ قل هو اللہ احد، دوٚیمہِ رکعتہِ منٛز تہِ یِتھے کٔنۍ سورہ حمد پتن ستہِ لٹہِ قل هو اللہ احد۔ امہِ پتہٕ بیٛاکھ اکھ چیٖز، عملِ قرآن کرُن، یعنی قرآن کلس پٮ۪ٹھ تھاوُن، قرآن برونٛٹھ کنہِ تھاوُن، امہِ پتن خۄدایس وسیٖلہٕ انٕنۍ، 14 معصومیٖن علیہم السلام۔ یتنسن چھِ اکھ کتھ ذہنس منٛز ضروٗری تھاوُن، عملِ قرآن چھِنہٕ أسۍ قسم ہٮ۪وان خۄدایس کِہیٖنۍ کہِ وۄنۍ کرے نہٕ بہٕ أزکہِ پتھ کُن یہِ غلط کٲم کِہیٖنۍ۔ نہ، بلکہِ عملِ قرآن چھِ أسۍ خۄدایس وسیٖلہٕ انان، خۄدایا، اِہِنٛدِ پاسہٕ بخٕچ، اِہِنٛدِ پاسہٕ بخٕچ، اِہِنٛدِ پاسہٕ بخٕچ۔ کیٛازِ کُنہِ ساتہٕ چھِ بُزرگیٖن سٲنۍ کینٛہہ یا جوان سٲنۍ وَنان، نہ، بہٕ کَرَے نہٕ عملِ قرآن کِہیٖنۍ، کیٛازِ بہٕ چھُسے کھٮ۪وان قسم، اگر مےٚ اَمہِ پَتہٕ کینٛہہ تھوڑا سا تہِ غلطی گٔے، یہِ خۄداوند کریٖم مارِ مےٚ زَہرا تٔتھۍ سۭتۍ۔ نہ، خۄداوند کریٖم مارِ نہٕ، بلکہِ یہِ چھِ أسۍ خۄدایَس شفیع اَنان، وسیٖلہٕ اَنان 14 معصومیٖن علیہ السلام، تاکہِ اِہِنٛدے پاسہٕ بخچہِ سُہ اَسہِ۔ سۭتۍ سۭتۍ اَتھ شبَس منٛز زیارت امام حسین علیہ السلام پَرُن، یَتھ زَن واریاہ زیادٕ فضیلت چھِ۔ کیٛازِ فرماوان، سٔتمِس آسمانس پٮ۪ٹھ چھُ اکھ ندا دِنہٕ وول ندا دِوان، آلو دِوان، کہِ یُس یتھ شبس منٛز حضرت امام حسین علیہ السلام سٕنٛز زیارت پرِ، خۄداوند کریٖم چھُ تٔمۍ سٕنٛدۍ تمام گُناہ معاف کران۔ یِتھے کٔنۍ چھِ یتھ شبس منٛز ساروی کھۄتہٕ اصل تہٕ بہتر کٲم شب بیدٲری کرٕنۍ۔ یہِ کینٛژھا ژٕ کرکھ، ولی شب بیدٲری کرٕنۍ چھےٚ بہتر۔ شب بیدٲری کرنہٕ پتہٕ نیک اعمال انجام دِنۍ، نیک دعا کرٕنۍ، سُہ چھُ امہِ کھۄتہٕ زیادٕ بہتر۔ اتھ شب بیدٲری مُتعلق سٲنۍ معصومیٖن کرام فرماوان کہِ یہِ شب بیدٲری چھِ چانٮ۪ن گۄنہن چھلان۔ ییٖتیٛاہ ژےٚ گۄناہ آسنے کٔرمٕتۍ، شب بیدٲری منٛز یُتھ ژٕ اکھ اکھ، اکھ اکھ، اکھ اکھ، اکھ اکھ شاہ نِوان چھُکھ، اکھ اکھ شاہس چھےٚ فضیلت، اکھ اکھ شاہ چھِ چانٮ۪ن گۄنہن وارٕ وارٕ چھلان۔ امہِ پتن بیٛاکھ کٲم، 100 رکعت نماز پرنہِ، یتھ زٕ طریٖقہٕ چھِ۔ یا چھُ سورہ حمد پتن قل هو اللہ احد 10 لٹہِ پرُن، اکھ طریٖقہٕ، نتہٕ چھُ سورہ حمد پتن قل هو اللہ احد اکہِ لٹہِ پرُن، یہِ چھُ دوٚیِم طریٖقہٕ۔ ہٮ۪کان چھُنہٕ انسان 10 لٹہِ قل هو اللہ احد پٔرِتھ کِہیٖنۍ پرٛٮ۪تھ رکعتہِ، سُہ ہیٚکہِ اکہِ لٹہِ قل هو اللہ احد پٔرِتھ، یِتھے کٔنٮ۪تھ 100 رکعت پرِ، یہِ تہِ چھُ واریاہ زیادٕ ثواب تھاوان۔ امہِ پتن امیر المؤمنین علیہ السلام سٕنٛدٮ۪ن قٲتلن پٮ۪ٹھ لعنت کرٕنۍ، یتھ زن واریاہ زیادٕ ثواب چھُ۔ باقٕے اتھ شبس منٛز دعا پرٕنۍ زیادٕ کھۄتہٕ زیادٕ، یوٗتاہ ہٮ۪کو تیوٗتاہ دعا پرُن، کیٛازِ خۄداوند کریٖم چھُنہ پانے ونان، ژٕ منٛگ یتھ شبس منٛز، بہٕ کرے عطا۔ اتھ شبس منٛز چھُ پرٛٮ۪تھ اکھ چون دعا قبوٗل گژھان۔ تہٕ سۭتۍ سۭتۍ دعایہِ جوشنہِ کبیٖر، یُس زن دپان چھِ ترٛٮ۪شوٕنی شبن منٛز گژھِ یُن پرنہٕ، ولی اگر نہٕ ترٛٮ۪ن منٛز ہٮ۪کو پٔرِتھ کِہیٖنۍ، ترٛیٚیو منٛز گژھِ اکہِ لٹہِ ضروٗری پرنہٕ یُن۔ یِم چھِ یِم اعمال اسہِ شبِ قدرِ ہٕنٛدِس شبس منٛز انجام دِنۍ چھِ، یعنی 21مہِ شبس منٛز انجام دِنۍ چھِ۔ والسلام علیکم ورحمۃ اللہ۔